السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز چھِ أسۍ پران سبق نمبر 7، پنُن پنُن گرٕ یُس چھُ، اَمیُک چھُ اَسہِ پرُن دوٚیِم پیراگراف۔ دَپان، لۄکٕٹۍ جاناوار چھِ راتَس آلٮ۪ن منٛز روزان۔ پٮ۪ٹھ کَنۍ پوٚرُو تۄہہِ، یِم جاناوار چھِ، چاہے جاناوار چھِ، اِنسان چھُ، کانٛہہ تہِ زُو زاتھ یُس چھُ، سُہ چھُ پنٛنہِ پنٛنِس گَرَس منٛز روزان، پنٛنِس گَرَس منٛز زِندگی گُزاران۔ یِتھَے پٲٹھۍ یِم لۄکٕٹۍ جاناوار چھِ، تِم چھِ آلٮ۪ن منٛز روزان۔ یِتھ پٲٹھۍ وُڑوٕنۍ جاناوار چھِ، ژَرِ وغیرہ چھِ، یِم چھِ آلٮ۪ن منٛز روزان۔ تِم چھِ کُلٮ۪ن پٮ۪ٹھ ٲلۍ بَناوان۔ کِمَن پٮ۪ٹھ چھِ بَناوان؟ کُلٮ۪ن پٮ۪ٹھ بَناوان ٲلۍ۔ کینٛہہ جاناوار چھِ دۄسَن منٛز روزان۔ یِم کَنیو دۄس چھِ آسان، کینٛہہ جاناوار چھِ کیٚمۍ کرۭٛل تِم تہِ، یِم دۄسَن منٛز چھِ بیٚہوان، پَنٕنۍ ٲلۍ بَناوان۔ تُہۍ اگر کُنہِ جایہِ کٔنۍ کانٛہہ توٚت تُلِو یا دۄس کانٛہہ پرٛٲٹِو، تُہۍ وٕچھِو تَتھ منٛز چھِ آسان لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ زٲژ چھِ آسان تَتھ منٛز، تِمَن چھُ آسان تٔتی اول بَناوان، یعنی تِم چھِ تٔتی بیٚہوان۔ لَرٮ۪ن، لَرٮ۪ن گٔے لٔر چھِ وَنان کٲشِر پٲٹھۍ مکانَس، لَرٮ۪ن منٛز، بَندٮ۪ن پَشَن منٛز ٲلۍ بَناوان۔ تِم چھِ آلٮ۪ن منٛز ٹھوٗل ترٛاوان۔ کیٛاہ چھِ ترٛاوان پنٛنٮ۪ن آلٮ۪ن منٛز؟ ٹھوٗل۔ تٔتی چھِ تِم، کیٛازِکہِ یِتھ پٲٹھۍ أسۍ چھِ پنٛنِس مکانَس منٛز بیٚہوان، سون مول موج چھُ آسان، بیٚنہِ بوے سۭتۍ آسان، یِتھَے پٲٹھۍ چھِ یِم جاناوار تہِ، چاہے لۄکٕٹۍ جاناوار آسَن، بٔڑۍ جاناوار آسَن، وُڑوٕنۍ جاناوار آسَن، کیٚمۍ کرۭٛل آسَن، یِمَن تہِ چھِ پنٛنٮ۪ن پنٛنٮ۪ن آلٮ۪ن منٛز یِم کیٛاہ چھِ ترٛاوان؟ ٹھوٗل ترٛاوان۔ ٹھوٗلو منٛز چھِ بَچہٕ نیران، جاناوار چھِ بَچَن آنٛپہٕ دِوان۔ آنٛپہٕ دِوان گوٚو کھٮ۪ناوان چٮ۪ناوان چھِ۔ ییٖتِس کالَس تِم پانَے وُڑُن چھِ ہٮ۪وان، ییٖتِس کالَس تِم پانَے پَکُن چھِ ہٮ۪وان، تیٖتِس کالَس چھِ کیٛاہ یِمَن، یِم بٔڑۍ جاناوار چھِ آسان، تِہِنٛدِس ٲلِس منٛز، تِہِنٛدِس عیالَس منٛز، تیٖتِس کالَس تِم تِمَن آنٛپہٕ کھٮ۪ناوان، یعنی کھٮ۪ناوان چٮ۪ناوان، ییٖتِس کالَس تِم پنٛنِس طاقتَس پٮ۪ٹھ، پنٛنِس زورَس پٮ۪ٹھ پَکُن یا وُڑُن چھِ ہٮ۪وان۔ تۄہہِ آو گوٚبرا سَمجھَس منٛز؟